بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک تہٕ بہٕ چھُس تۄہہِ کشمیر لایف آفیشلس منٛز خوش آمدید کران۔ ؤلِو دوستو، أسۍ کرو تۄہہِ برونٛہہ کنہِ وائرل ویڈیو کلپ زٕ پلے، یتھ منٛز اکھ سون کٲشُر بوے چھُ ونان تِمن کٲشرٮ۪ن بیٚنٮ۪ن متعلق، یِم سانہِ کٲشرِ بیٚنہِ چھِ پنٕنۍ پِکس تہٕ پنٕنۍ ویڈیوز کھالان سوشل میڈیاہس، یعنی کہِ فیس بُکس، انسٹاگرامس تہٕ یوٹیوبس۔ ؤلِو دوستو، أسۍ بوزو گۄڈٕ أمِس بٲے سُنٛد بیان، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھُس کران تُہۍ سٲری ٲسِو بخیر و عافیت سان۔ اللہ تبارک و تعالیٰ تھٲینو عافیتس اندر۔ انٹرنیٹس پٮ۪ٹھ چھُس نوٚو اکھ چیٖز اکھ وٕچھان، نوٚو اکھ تماشہٕ ییٚمیُک مُظٲہرٕ کٲشُر قوم چھُ کران۔ سُہ گوٚو کہِ راتھ تام اوس اَسہِ گُمان پننِس یتھ قومس متعلق کہِ أسۍ چھِ غٲرت منٛز، أسۍ چھِ باحیا، أسۍ چھِ باشرم، أسۍ چھِ با اخلاق لوٗکھ۔ بٹ یُس وٕنکیٚس صورتِ حال چھِ، تُہۍ چھِو وٕچھان برمار چھِ پوسٹرن ہٕنٛز آسان سوشل میڈیاہس پٮ۪ٹھ سانٮ۪ن کٲشرٮ۪ن کورٮ۪ن ہٕنٛز۔ کانٛہہ چھُ پانہٕ کھالان پنٕنۍ فوٹوگرافس، پنٕنۍ ویڈیوز، یا کانٛہہ چھُ کٲنٛسہِ اَتھِ کھالناوان۔ اور بہٕ چھُس یِہنٛدٮ۪ن گرٕکٮ۪ن مردن ونان، چاہے سُہ بوے آسہِ، چاہے سُہ مول آسہِ، چاہے سُہ ہسبنڈ آسہِ، تُہۍ چھِو دیوٗس، اور تُہنٛدِس دیوٗس آسنس اندر چھُنہٕ کٕہٕنۍ تہِ شک، اتھ اندر چھِنہٕ کٕہٕنۍ تہِ دو راے۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، ییٚمِس نہٕ غٲرت آسہِ یِمن معاملاتن اندر، سُہ چھُ دیوٗس، اور دیوٗسس پٮ۪ٹھ چھِ جنت حرام۔ یعنی اتھ اندر چھُنہٕ کٕہٕنۍ تہِ شک۔ تُہۍ دیٖتو اتھ بے حیٲیی، بے شرمی کانٛہہ تہِ ناو، تُہۍ ؤنۍتو اتھ ترقی، تُہۍ ؤنۍتو اتھ ماڈرنزم، تُہۍ ؤنۍتو اتھ 21ہِم صدی، تُہۍ ؤنۍتو اتھ آرٹ، تُہۍ ؤنۍتو اتھ کلچر، تُہۍ ؤنۍتو اتھ فریڈم، تُہۍ ؤنۍتو اتھ liberalism, but at the end of the day تُہۍ ہیٚکِو نہٕ پنُن پان سیٹسفاے یِمو ناوو سۭتۍ کٔرِتھ کینٛہہ۔ یہِ سٲرٕے چھِ بے حیٲیی، یہِ سٲرٕے چھِ بے شرمی، اور یہِ سٲرٕے چھِ بد کردٲری۔ اکہِ اصل گرُک فرد، اکہِ اصل گرٕچ کوٗر، ییٚمِس تربیت آسہِ، یۄس با اخلاق آسہِ، تِم ہٮ۪کن یِم چیٖز کٔرِتھ کینٛہہ۔ یہِ سورُے چھُ امہِ چیٖزٕچ مُظاہرٕ کہِ تۄہہِ کِژھ تربیت چھِ گٔمٕژ، تُہۍ کتھ ماحولس منٛز چھِو پلان بڑان، تُہُنٛد نظریہ کیٛاہ چھُ، تُہُنٛد سونٛچ کیٛاہ چھُ، تُہُنٛد وۄتھُن کیُتھ چھُ اور تُہُنٛد بِہُن کیُتھ چھُ۔ یِہنٛدٮ۪ن مردن متعلق ونان کہِ تُہۍ چھِو دیوٗس اور تُہنٛدِس دیوٗس آسنس اندر چھُنہٕ شک کینٛہہ۔ اگر نہٕ تۄہہِ پتہ چھُ یہِ دیوٗس آسُن کیٛاہ گوٚو، تُہۍ کٔرِو گوٗگل سٔرٕچ، حدیث وٕچھِو، رسول اللہ صلی اللہ علیہ وسلمو کیٛاہ چھُ فرمومُت دیوٗس آسنس پٮ۪ٹھ۔ دیوٗس گوٚو سُہ شخص یُس بے غٲرت آسہِ، ییٚمِس نہٕ پننہِ خاندارنہِ، پننہِ کورِ یا پننہِ بیٚنہِ پٮ۪ٹھ کُنہِ قٕسمُک نظر آسہِ کِہیٖنۍ۔ اور بیٛاکھ اکھ تاونا چھُ ییٚتہِ گوٚمُت کہِ ییٚتہِ چھِ آسان مہرِنٮ۪ن ہٕنٛدۍ فوٹو وغیرہ، وٕنہِ چھِ آسان تِمن کارِ خٲر سپدنَے، نکاح سپدنَے، تِمو چھُ آسان انٹرنیٹس کھولمُت۔ وٕنہِ چھِ آسان باقین لوٗکن وٕچھنَے، تہٕ مگر أزکہِ سانہِ کٲشرِ کورِ چھِ آسان، تِم چھِ آسان پوٗرٕ دُنیاہن وٕچھمٕژ۔ یہِ چھُ نوٚو اکھ مُصیٖبت تہٕ تاونا۔ بیٛاکھ اکھ چھُ، پتہٕ چھِ یِہٕنٛز فوٹوگرافی، ویڈیوگرافی گژھان، سۄ تہِ چھِ انٹرنیٹس پٮ۪ٹھ کھسان لُکن ہٕنٛدۍ ان نیسسری۔ اَسہِ کیٛاہ ضوٚرتھ تُہٕنٛدۍ فوٹو وٕچھنٕچ؟ اَسہِ کیٛاہ ضوٚرتھ تُہُنٛد ویڈیو وٕچھنٕچ؟ تۄہہِ چھُو پٔرسنل لایف، تُہۍ کیٛاہ کٔرِو، کیٛاہ نہٕ کٔرِو، سُہ چھُو پانس۔ تُہۍ انٹرنیٹس کھالنٕچ کیٛاہ ضوٚرتھ؟ تُہۍ چھِو مُسلمان، تُہۍ چھِو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی، تۄہہِ چھُو کلمہٕ ٲسس منٛز، تُہۍ کوٗتاہ تہٕ پتہٕ پتہٕ پٔکۍتو یِمن، یتھ کیٛاہ چھِ دپان، بالی وُڈ کٮ۪ن تہٕ ہالی وُڈ کٮ۪ن یِمن بے حیان، بد کردارن تہٕ بدماشن، مگر یِم کرنو نہٕ تُہۍ توتہِ قبوٗل، توتہِ کرنو نہٕ یِم تۄہہِ قبوٗل کِہیٖنۍ۔ لہذا وُنہِ تہِ چھُ ٹایم، واپس یِیِو پننِس دیٖنس کُن، پننِس اسلامس کُن، پننِس تہذیٖبس کُن، یُس زن با اخلاق تہذیٖب چھُ، یتھ اندر حیا چھُ، یتھ اندر شرم چھُ۔ وٕچھِو تُہۍ دوستو أمِس بٲے سٕنٛدۍ ویڈیو کلپ، بوٗزِو تُہۍ دوستو یہِ سون یہِ کٲشُر بوے کیٛاہ چھُ وَنان۔ اللہ تعالیٰ کٔرِن سانٮ۪ن بیٚنٮ۪ن پردٕ، آمیٖن۔ امید چھِ سَمکھو انشاءاللہ نٔیِس ویڈیوَس منٛز۔ توٚتام تھٲیِو تُہۍ پَنٕنۍ خیال، بیٚیہِ یُس سانہِ چینل پٮ۪ٹھ نوٚو آسہِ سُہ کَرِ مہربٲنی کٔرِتھ چینل سبسکرایب۔ دِیِو اجازت، اللہ حافظ۔